أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيد الحسن والحسين أبي القاسم المصطفى محمد. وآل الطيبين الطاهرين المعصومين المنتجبين المظلومين. أما بعد، قال رسول الله صلى الله عليه وآله وسلم: الحسين مني وأنا من الحسين. محمد وآل محمد. اول چھِ أسۍ حاضرین گرامی قدر یہِ ماہِ عزا، ماہِ محرم الحرام، وقت امام زمانہ عجل اللہ تعالیٰ فرجہ کِس خدمتس منٛز عرض تسلیت پیش کران۔ تَمہِ پتہٕ یِم تہِ عاشقانِ محمد و آلِ محمد چھِ، تِہنٛدِس خدمتس منٛز تہِ عرض تسلیت پیش کران۔ یِتھ کٔنۍ أسۍ زانان چھِ، ماہِ محرم گوٚو شروع۔ ماہِ محرم شروٗعات گٔے، یہِ چھُ ماہِ عزا۔ لہذا ییٚمہِ مناسبت کہِ سلسلس یَتھ أسۍ جمع چھِ گٔمٕتۍ، یہِ چھِ علم، یہِ چھِ سۄ پرچم یۄس اَسہِ وٕنکیٚن بُلند کٔر۔ اگر أسۍ تاریخ اسلام چھِ وٕچھان، تاریخ اسلامس منٛز پران چھِ، پرٛٮ۪تھ کُنہِ قومس چھُ اکھ پنُن نِشان آسان، چاہے سُہ اسلام یا اسلام برونٛہہ۔ یُس یہِ پرچم چھُ آسان، یہِ چھُ اَمہِ قومٕچ اکھ رہنمٲیی آسان، اَمہِ قومٕچ نِشٲنی چھِ آسان۔ فرماوان، ییٚمہِ ساتہٕ یہِ گۄڈٕنِچ علم کٔر بُلند جناب حضرت شیث علیٰ نبینا علیہ الصلوۃ والسلام، پرٛٮ۪تھ کٲنٛسہِ پیغمبرن کٔر یہِ علم بُلند۔ لہذا ییٚمہِ ساتہٕ کائناتُک ٹوٹھ نبی جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ تہِ ساتہٕ جناب جنگس منٛز نیران ٲسۍ، ییٚمہِ تہِ ساتہٕ جناب جنگ کرنہِ نیران ٲسۍ، یِم ٲسۍ یہِ علم حوالہٕ کران جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یِتھ کٔنۍ جنگِ خیبرُک واقعہ چھُ، مولا فرماوان، صُبحس کرٕ بہٕ یہِ علم تٔمِس اِنسانس، تٔمِس مردس حوالہٕ، یُس غیر فرار آسہِ، یُس خدایس تہٕ رسولس آسہِ دوست تھاوان، خدا تہٕ رسول آسہِ أمِس دوست تھاوان۔ لہذا یہِ تاریخ لٔج پکان۔ پتہٕ ییٚمہِ ساتہٕ جنگِ صفین جناب مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام لوٚڑ، جنگِ صفینس منٛز آیہِ یِہوٚے علم حوالہٕ کرنہٕ۔ لہذا ییٚمہِ پتہٕ تاریخس منٛز ثبت آو کرنہٕ، ییٚلہِ معرکہ کربلا آو، ییٚلہِ معرکہ کربلا پیش آو، یہِ علم آیہِ حوالہٕ کرنہٕ جناب ابوالفضل عباس علیہ السلام۔ یہِ کیٛازِ آیہِ، یہِ علمہِ ہٕنٛز خصوٗصیت کیٛاہ چھِ؟ دپان، علم چھِ تٔمِس اِنسانس منٛز یِوان، علم چھِ تٔمِس یِوان دِنہٕ، ییٚمِس منٛز کینٛہہ خصوٗصیت آسن۔ گۄڈٕنیتھ، یہِ گژھِ بہادُر آسُن۔ دوٚیِم، أمِس منٛز گژھِ وفا آسُن۔ ترٛیٚیِم، یہِ اِنسان چھُ یہِ علم تیٖتِس کالس بُلند کران، ییٖتِس کالس أمِس اِنسان سٕنٛدِس اَتھ جسمس منٛز زُو چھُ آسان۔ جناب ابوالفضل العباس علیہ الصلوۃ والسلام، ییٚمِس ناوٕے تاریخن ووٚن علمدارِ کربلا، ییٚمِس تاریخن ناوٕے تھوٚو علمدارِ کربلا۔ علماء بیان کران، فرماوان، ییٚمہِ ساتہٕ ٲخری لحظن منٛز، ییٚمہِ ساتہٕ اسرا ترٲیِکھ امہِ قٲد خانہٕ منٛز، دوٚپُکھ، یِمن دِیِو سا یِم پنُن پنُن سامان، یُس لوٗٹ اوس آمُت نِنہٕ، یہِ دِیِو یِمن۔ دپان، اتھ منٛز اوس یہِ علم تہِ۔ یُتھُے یہِ علم برونٛہہ کنہِ أنِکھ یزید ملعونس، یزیدن کٔر اتھ علمہِ نظر۔ دوٚپُن، یہِ کٔمِس مردس اتھِ چھِ ٲسمٕژ یہِ علم؟ تمام علمہِ چھُ پارٕ پارٕ گوٚمُت، مگر تتھ جایہِ، یتھ جایہِ دستِ مبارک ٲسۍ جناب ابو الفضل عباس علیہ الصلوۃ والسلام ٲس، تتھ جایہِ ٲسۍ یہِ علم صحیح تہٕ سٲلِم۔ گوٚو، ییٚمہِ ساتہٕ أسۍ یہِ علم بُلند چھِ کران، یہِ علم چھُ خود أکِس مظلوم سٕنٛدِ خٲطرٕ حمایتُک پیغام۔ یہِ علم چھُ خود أسۍ یہِ پیغام دِوان أکِس مظلومس حمایت کرنہٕ خٲطرٕ۔ مگر عزیزانِ گرامی، یُتھُے أسۍ یہِ علم چھِ تُلان، علماء بیان کران، دپان، یُس تہِ انسان علم تُلہِ، أمِس انسان سٕنٛدِ خٲطرٕ چھُ دعا کران جناب فاطمہ زہرا سلام اللہ۔ أمِس چھِ دعا کران جناب فاطمہ زہرا سلام اللہ علیہا۔ گوٚو، ییٖتِس کالس یہِ علم بُلند آسہِ، تیٖتِس کالس یِم تہِ اتھ جنگس منٛز، چاہے تِم معصوم بچہِ آسن، چاہے تِم مستورات آسن، چاہے تِم مرد آسن، تیٖتِس کالس چھِ یِہنٛز یعنی ہمت تہِ بُلند آسان، یِہنٛز علم یعنی ہمت تہِ چھِ بُلند۔ یِہوٚے علم ہٮ۪تھ درٛاو حضرت سکینن کٔرِن لۄکٕٹۍ لۄکٕٹۍ معصوم بچہِ جمع۔ دپان، حضرت سکینن کیٛاہ کوٚر یہِ عزادارو؟ دپان، أمۍ أنۍ یِم لۄکٕٹۍ لۄکٕٹۍ یِم معصوم بچہِ، یِمن دیُتُن اتھن منٛز پیالہٕ، ژھٔری پیالہٕ۔ یِم معصوم بچہِ ونان حضرت سکینہ، دپان، سکینہ، آبٕے چھُنہٕ، ژےٚ کیٛازِ دِتُتھ اَسہِ؟ دپان، تۄہہِ چھُو پتہ دٔریاوس پٮ۪ٹھ کُس گوٚو؟ تۄہہِ چھُو پتہ آب اننہِ کُس گوٚو؟ أمِس حظ چھِ ونان سقایہِ سکینہ، أمِس چھِ ونان علمدارِ کربلا۔ عزادارو، یُتھُے جناب ابو الفضل عباس درٛاو، دپان، امام حسینن اوٚن علی اکبر بُلٲوِتھ۔ دوٚپنس، علی اکبر، مےٚ چھُے نہٕ وۄنۍ یِوان اتھِ کِہیٖنۍ، میانٮ۪ن چشمن چھِ وۄنۍ بینٲیی تہِ گٔمٕژ، مگر ژٕ کیٛاہ کر، ژٕ کر اتھ علمہِ کُن نظر، ژٕ وٕچھ یہِ علم۔ دپان، علی اکبرن کیٛاہ ووٚن پننِس بابس؟ دوٚپنس، بابا، یہِ علم حظ چھےٚ دٔریاوس کُن گژھان۔ دپان، حضرت امام حسین چھُ کران الحمدللہ رب العالمین۔ امہِ پتہٕ کیٛاہ ووٚنس؟ دوٚپنس، بابا، علم چھِ تیزی سان امہِ دٔریاو منٛز واپس یِوان۔ دپان، امام حسین کران الحمدللہ رب العالمین۔ امہِ پتہٕ ووٚنس، دوٚپنس، بابا، علم چھےٚ گاہے دٔچھِنۍ گژھان، گاہے کھووُر گژھان۔ علم چھےٚ گاہے دٔچھِنۍ گژھان، گاہے کھووُر گژھان۔ امہِ پتہٕ ونان عزادارو علی اکبر پننِس بابس، دوٚپنس، بابا، غضب گوٚو۔ دوٚپنس، علی، کیٛاہ گوٚو؟ دوٚپنس، یہِ علم پیٚیہِ پتھر، علم پیٚیہِ پتھر۔ مگر عزادارو، علمٕے یوت اگر پتھر پیٚیہِ ہے نا، أسۍ ودہو نہٕ۔ دپان، اتھ دریایہِ فراتس پٮ۪ٹھ پیٚیہِ علم پتھر، امام حسین سرٕ پٮ۪ٹھ پیوٚو عمامہٕ پتھر، حضرت زینب کبریٰ سٕنٛدِ سرٕ پٮ۪ٹھ پیٚیہِ ژادر پتھر۔ تان کیٛاہ گوٚو؟ الآن انکسر ظہری۔ عباس، چٲنۍ مرگن ہا پھُٹرووُے مےٚ کمر، مگر کِتھ کٔنۍ درٛاو یِہوٚے مظلوٗمِ کربلا، یِہوٚے علمہِ ژھانٛڈنہٕ خٲطرٕ، ابو الفضل عباسس ژھانٛڈنہٕ خٲطرٕ؟ یہِ کیٛاہ کران؟ یہِ کیٛاہ کران؟ بایو، بایو کران۔ ووت تتھ جایہِ، تتہِ کیٛاہ وٕچھُن؟ تتہِ وٕچھُن علم تہِ ڈولان، مشک تہِ ڈولان، ابو الفضل عباس سٕنٛدِ بازو تہِ ڈولان۔ الا لعنۃ اللہ علی القوم الظالمین۔ مصیبت، مصیبت امام حسین۔ مےٚ با جگر ظلم۔ امام حسینس ابو الفضل عباسن ییٚلہِ لر ترٲوٕس، نٲظم چھِ ٹٮ۪کر ژٔٹِتھ لرِ تُلان۔ لرِ لرِ۔ اوس کران بایو بایو، پھیران اوس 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 لرِ لرِ۔ صلى الله عليك يا أبا عبد الله. اللهم ارزقنا في الدنيا زيارة الحسين. آمين. وفي الآخرة شفاعة الحسين. آمين. وزدنا محبة الحسين. آمين. واحشرنا في تحت لواء الحسين. آمين. بجودك وكرمك يا أكرم الأكرمين. آمين يا رب العالمين. مولوی صاحب، آج سے محرم کا آغاز ہوا ہے۔ آج یہاں پر جھنڈا بھی لہرایا گیا۔ جھنڈا نہیں ہے، علم۔ علم۔ جی۔ جی، کیا کہنا چاہیں گے اس کے حوالے سے؟ اس میں کیا کہنا ہے، یہ ہر سال اس دن کی شروعات ہم علم حضرت عباس علیہ الصلوٰۃ والسلام، ان کے نام سے شروع کر دیتے ہیں، تو اس کا مطلب یہ ہے کہ آغاز محرم شروع ہو گیا۔ اب ہم لوگ، سب لوگ مل جل کے اس ماتم میں، تعزیداری میں برابر 40 دن شریک ہوں گے اور تسلی دے دیں گے ان مظلوموں کو اور ان خانوادہ کو جو کربلا میں شہید ہو گئے۔ ہمیں یاد دلاتا ہے عباس علمدار، جو صرف بہادر ہی نہیں تھے، کافی پیارے تھے اپنے بھائی کے، امام حسین علیہ الصلوٰۃ والسلام کے، تو وفادار تھے ان کے۔ تو ان کو 10ویں محرم تک امام نے اجازت نہیں دی جنگ کرنے کے لیے۔ ان کی وفا کا کیا عالم بتائیں ہم، اگر ہم تمام کتابیں اور تمام حدیثیں جو بھی ہیں ان کے بارے میں، جو راوی ہیں، انہوں نے جو کچھ بھی کہا ہے، اگر ہم ان کو ٹٹولیں، دیکھیں، سمجھیں، تو آپ کو وہ ہر میدان میں بھرا پڑا ملے گا کہ کیا وفا تھی ان کی، جو عباس علمدار کا نام تھا۔ عباس علمدار جو تھے، وہ وفا کا پیکر تھے، جنہوں نے امام حسین کو مرتے دم تک آقا ہی کہا، بھائی نہیں کہا۔ یہ ان کی عقیدت تھی امام حسین کے ساتھ۔ اس لیے ہم تمام شیعان علی علیہ الصلوٰۃ والسلام پہلے محرم میں حضرت عباس کا ذکر کرتے ہیں اور ان کی وفا کا جو بھی ہے، جتنا بھی ہم ان کو خراج تحسین پیش کریں گے اور جتنا بھی ان کی وفا کا ہم ذکر کریں، بہت کم۔ آج LG کی طرف سے پریس کانفرنس ہوئی تھی، جس میں انہوں نے بولا ہے کہ میں سیاست میں اس میں کچھ نہیں۔ آپ نے محرم کے حوالے سے بات کی، محرم کا جلوس نکلے گا، ماتم کریں گے، ہم صرف ماتم دار ہیں اور کچھ نہیں۔ مولوی صاحب، اگر آپ سے ہم جاننا، یہ سوال ضروری ہے، کیونکہ اس سے پہلے ہم نے دیکھا کہ محرم میں کئی سارے جو ہے پرچم لہرائے جاتے تھے، لیکن اس بار آپ کو لگتا ہے کہ وہ پرچم نہیں لہرائے جا سکتے؟ دیکھیے، بات یہ ہے کہ ہر جگہ اچھے لوگ بھی ہوتے ہیں، ہر جگہ یہ ضروری ہے کہ برے لوگ بھی ہوتے ہیں، کچھ مسکرنٹس بھی ہوتے ہیں۔ وہ ہم کو پتہ ہے، ہمیں ہمدردی ہے ان لوگوں سے جو شہید ہوئے، جو مظلوم مارے گئے، لیکن اس محرم کے ساتھ آپ ان کو ملائیں گے، یہ محرم کے نواسے کے ساتھ زیادتی ہے۔ ہم نے ماتم کرنا ہے صرف محرم میں پیغمبر کے نواسے کا، اور کچھ نہیں۔ کیا خاص میسج رہے گی؟ اس میں کون سی میسج ہے؟ جو چاہتا ہے، جو شیدائی ہے امام حسین علیہ الصلوٰۃ والسلام کا، جو شیدائی ہے حضرت عباس علمدار کا، اس کی علم اٹھائیں گے، ان کا ماتم کریں گے، بس، that is all، اور کچھ نہیں۔ اللهم صل على محمد وآل محمد. السلام علیکم جناب۔ لبیک یا حسین۔ لبیک یا حسین۔ لبیک یا حسین۔ اللہ اکبر۔ خامنائی رہبر۔ اللہ اکبر۔ خامنائی رہبر۔ السلام علیکم۔ ہیلو۔ یِمو حضراتو پننہِ جایہِ امام بارگاہ کِس آنگنس منٛز چھِ تھٲومٕژ، تِمن چھِ یِوان اپیل کرنہٕ، تِم تھاوَن پننہِ گاڑِ أڑی پارکِنگ منٛز، تِکیازِ روڈس چھِ تھوڑا مرمت، تِم ہٮ۪کن تتھ مرمت کٔرِتھ پتہٕ۔ یِمو حضراتو پننہِ گاڑِ امام بارگاہ کِس آنگنس منٛز چھِ تھٲومٕژ، تِمن چھِ یِوان اپیل کرنہٕ، تِم تھاوَن پننہِ گاڑِ أڑی پارکِنگ منٛز۔ روڈ خٲطرٕ چھُ اکھ ٹیٖم آمُت، یِمن تھوڑا مینٹیننس چھِ کرٕنۍ أنٛدرٕ امام بارگاہ کِس آنگنس، اس لیے مہربٲنی کٔرِتھ۔